الله، الله، سبحان الله، الله، الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ناظرین کرام، آز یتھ ترٛیٚیمِس درسس منٛز، ترٛیٚیمُک درسُک آغاز کرو رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ حدیث سۭتۍ۔ فرماوان چھُ، "نوروا بیوتکم بتلاوۃ القرآن"، پننٮ۪ن گرن دِیِو زینت، پنٕنۍ گرٕ کٔرِوکھ منور قرآن چہِ تلاوتہِ سۭتۍ، قرآن مجید کہِ تلاوتہِ سۭتۍ کٔرِوکھ پنٕنۍ گرٕ منور۔ الحمدللہ، یِم زن سٲنۍ زٕ درس مکمل گٔے، یتھ منٛز اسہِ حروفن ہٕنٛز آشنٲیی گٔے، بیٚیہِ حروف مقطع، یِم زن قرآنس منٛز 29 سورن منٛز چھِ، تِمن ہُنٛد ذکر تہِ گوٚو۔ چونکہ عربی زبان، عربی لفظ، عربی کلمہٕ ہٮ۪کو نہٕ أسۍ توٚتانۍ پٔرِتھ، یوٚتانۍ اسہِ اتھ پٮ۪ٹھ حرکت آسہِ۔ گوٚو حرکت در واقع اکھ آواز۔ اتھ آواز چھِ زٕ قٕسم۔ اکھ گوٚو، یتھ ونان چھِ چھوٹی حرکت، بڑی حرکت۔ اکھ لۄکٕٹ آواز، بیٚیہِ بٔڑ آواز۔ مثال چھِ أسۍ پران، ابلی، شہید، نسی، برق، بیدک، بورقک، بورق، تبعک، فصعق، رجلک۔ یا یِتھَے کٔنۍ ییٚمہِ ساتَن أسۍ یِمنٕے حرفن زیچھر دِمو، پتہٕ چھِ أسۍ پران ای، بی، تی، ثی، جی۔ حالا وۄنۍ وٕچھو أسۍ، وۄنۍ گژھو أسۍ آشنا، یِم زن یِم حرکات چھِ، یِم کٕم چھِ؟ بڑی حرکت کٕمن چھِ ونان، چھوٹی حرکت کٕمن چھِ ونان؟ پرٛٮ۪تھ یُس زن حرکت چھُ کُنہِ لفظس پٮ۪ٹھ آسہِ، سُہ چھُ تَمہِ معنی اعتبار آسان۔ مثال یتھ منٛز چھُو تُہۍ وٕچھان فتح، فتح، فتح مطلب گوٚو تٔمۍ کھوٗل، فتح الباب، تٔمۍ کھوٗل دروازٕ، فتح، کھولنہٕ آو، فتح، فتحٌ، کھولنہٕ۔ گوٚو پرٛٮ۪تھ اگر تُہۍ وٕچھِو، یِمن ترٛٮ۪نؤنی لفظن چھِ پانہٕ ؤنۍ فرق۔ یِم ترٛٮ۪نؤنی لفظن چھِ از اعتبار حرکت، حرکت لحاظ چھِ یِمن فرق۔ لہذا پرٛٮ۪تھ حرفس پٮ۪ٹھ یۄس حرکت آسٕنۍ، اگر أسۍ تتھ چینج کرو، اگر أسۍ غلط حرکت پرو، سُہ غلط حرکت ہیٚکہِ سبب بٔنِتھ کہِ معناہس منٛز تہِ ہیٚکہِ خلل گٔژھِتھ۔ وۄنۍ وٕچھو، عربی زبٲنۍ منٛز چھِ یِم صدا، یِم زن آواز چھِ، یِمن حرکت چھِ، یِم چھِ دۄیو قٕسمو۔ اکھ گٔے لۄکٕٹ آواز، بیٚیہِ گٔے بٔڑ آواز۔ لۄکٕٹ آواز یتھ ونان چھِ فتحہ، أسۍ چھِس ونان زبر۔ یِتھے کٔنۍ کسرہ، زیر، ضمہ، پیش۔ اور یِم زن زیچھِ آواز چھِ، یِمن زن صداے کشیدہ تہِ چھِ ونان، تِم چھِ، اکھ چھِ الف مدی، یاے مدی، واو مدی۔ یِم دۄنوَے چھِ پانہٕ ؤنۍ از لحاظ آواز پانہٕ ؤنۍ ربط تھاوان، از لحاظ آواز چھِ یِم پانہٕ ؤنۍ کُنی۔ البتہ اگر فرق وٕچھو، بس فرق چھِ یہِ، لۄکٕٹ آواز ییٚلہِ أسۍ وَنو، اَتھ منٛز چھُنہٕ زیچھر یِوان دِنہٕ کِہیٖنۍ۔ بٔڑ آواز وٕچھو، اَتھ منٛز چھِ زیچھر یِوان دِنہٕ۔ بعضے اوقات چھِ أسۍ، ییٚلہِ نہٕ قرآن وۄتھے، أسۍ چھِ بعضے اوقات کران، أسۍ چھِ پتہٕ تَتھ پانے زیچھر دِوان۔ نہ، سُہ چھُنہٕ صحیح کِہیٖنۍ، بلکہِ تَمہِ سۭتۍ ہیٚکہِ معناہَس منٛز تبدیٖلی گٔژھِتھ۔ مثال وَنہٕ بہٕ یِتھ کٔنۍ، إن الذين آمنوا۔ وۄنۍ ییٚمِس نہٕ جنتیَس چھُ آسان تگان پَرُن، سُہ چھُ وَنان، "اِنَّا لَذِينَ"، یُس زَنہٕ معنی ہیٚکہِ اَمہِ سۭتۍ غلط گٔژھِتھ۔ صدا چھِ دۄیو قٕسمو، اکھ گوٚو صداے کوٗتاہ تہٕ صداے کشیدہ۔ صداے کوٗتاہ تہٕ صداے کشیدہ۔ صداے کوٗتاہ یۄس زن حرکات چھِ ونان، اور صداے کشیدہ یعنی حروف مد۔ گۄڈٕنیُک یُس زن صدا چھُ، سُہ چھُ زبر، یتھ ونان چھِ فتحہ تہِ۔ فتحہ تہٕ الف مدی چھِ پانہٕ ؤنۍ آواز نِش رلان۔ مثال ونہٕ بہٕ، ا۔ أتھۍ اَس چھِ أسۍ زیچھر دِوان، بنان چھِ اے۔ اگر أسۍ آواز وٕچھو، آواز چھِ کُنی، ہُتٮ۪ن چھِ بس کم، ییٚتٮ۪ن چھِ زیادٕ۔ اے، اے۔ یِتھَے کٔنۍ، اے، اے۔ الف مدی فتحہ، تہٕ یہِ گوٚژھ یورٕ، یعنی زبر تہٕ الفِ مدی۔ اَ، ٲ۔ دوٚیِم چھِ کسرہ۔ کسرہ یعنی یَتھ وَنان چھِ زیر۔ زیر تہٕ یایہِ مدی چھِ پانہٕ ؤنۍ رَلان، مگر آواز لحاظ چھُ یُس زَن یِمَن کھینچاو چھُ حرفُک، تَتھ منٛز چھُ فرق۔ مثال، ای۔ أتھۍ دِمو أسۍ زیچھر، بَنہِ ای۔ ای، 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 ای۔ یِتھَے کٔنۍ یُس زَن اَمہِ پَتہٕ چھُ، سُہ گوٚو ضمہ۔ ضمہ تہٕ واوِ مدی۔ ضمہ تہٕ واوِ مدی تہِ چھِ پانہٕ ؤنۍ کُنی۔ ضمہ تہٕ واوِ مدی۔ ضمٕچ آواز یۄس زَن چھِ، سُہ چھُ او۔ اور أتھۍ اوس ییٚمہِ ساتہٕ أسۍ زیچھر دِمو، بَنہِ او۔ أسۍ چھِ پَران الحمد للہ، غلط، الحمد، الحمد۔ یَتھ منٛز گوٚو زیچھر ہٮ۪کو نہٕ دِتھ کِہیٖنۍ، یُتُے یوت۔ أتھۍ دوس کَرو أسۍ، دُ چھُ، اَتھ دِمو أسۍ زیچھر، بَنہِ دوٗ۔ گوٚو فتحہ، کسرہ تہٕ ضمہ، زبر، زیر تہٕ پیش، یُس زَن آواز اگر أسۍ وٕچھو، آواز چھِ یِمَن، یعنی فتحہ، ضمہ، کسرہ، یِم چھِ، یِمَن چھِ آواز کُنی حرفِ مدن سۭتۍ۔ زبر چھِ رلان الفِ مدیَس سۭتۍ، زیر چھِ رلان یا سۭتۍ، اور پیش چھِ رلان کتھ سۭتۍ؟ واوِ مدیَس سۭتۍ۔ یُس زَن اَسہِ حرکت ؤنۍ زبر، زبر کِتھ کٔنۍ پَرون؟ آواز کیٛاہ چھِ اَمِچ؟ مثال چھِ بۄن کَنٮ۪تھ دِتھ۔ مثال، ییٚمہِ ساتَن أسۍ پَرو، گۄڈٕنِچ مثال یۄس چھِ، لَکَ، جَلَسَ، جَعَلَ، نَزَعَ، سَكَنَ، فَتَحَ، مَنَعَكَ، فَنَفَعَ، لَخَسَفَ، فَعَدَلَكَ، فَعَدَلَكَ۔ گوٚو، کٕہٕنۍ تہِ گُنجٲیِش چھَنہٕ اَسہِ، أسۍ تَگہِ نہٕ قرآن پَرُن کہِ أسۍ دِمو اَتھ زیچھر۔ مثال، کانٛہہ پَرِ مَنَعَكَ، سُہ مَنَعَكَ، نہ، یہِ چھُنہٕ بِلکُل تہِ صحیح کِہیٖنۍ۔ مَنَعَكَ، فَنَفَعَ، لَخَسَفَ، فَعَدَلَكَ۔ یہِ چھُ اَکھ یُس زَن اَسہِ ووٚن کہِ یِم زَن حروٗف، یُس زَن حرکت چھِ زبر، یُس زَن زبرِ ہٕنٛز آواز۔ یِتھَے کٔنۍ ییٚتٮ۪ن اگر أسۍ تھاوو دِقت کَرو کہِ پانہٕ ؤنۍ اَکھ فرق کَرو أسۍ بیان یَتھ درمیان کہِ اگر الفِ مدی تہِ آسہِ، دوٚیِم یہِ۔ مثال، یُس زَن گۄڈٕنِچ چھُ، گۄڈٕنیُک یُس زَن ییٚتٮ۪ن چھِ، جیسے اَ، ٲ، اَ، ٲ، بَ، بٲ، تَ، تٲ، ثَ، ثٲ، ثَ، ثٲ، جَ، جٲ۔ یُس اَسہِ بۄن کَنہِ کلمہٕ چھُ دِتھ، ییٚمہِ کلمہٕ کہِ مدتہٕ سۭتۍ یِم زَن چھوٹی آوازٕ چھِ، یعنی زبر، زیر، پیش، تِم پَروکھ الگ، تہٕ یِم زَن یِم چھِ، تِم پَروکھ الگ۔ مثال، یَتھ منٛز چھُ اَسہِ ییٚتٮ۪ن یَتھ، جیسے قال لا تخافا، قا، ل، قا، ل، قا، ل، لا، تا، خا، فا۔ یُس زَن سون درس اوس أزیُک، یہِ اوس زبر، یُس اَسہِ ووٚن، فتحہ ووٚن، چھوٹی آواز ووٚن، گوٚو کٕہٕنۍ تہِ حق چھُنہٕ اَسہِ بَنان کہِ أسۍ ہٮ۪کو پانہٕ اَتھ زیچھر دِتھ، بلکہِ اگر أسۍ زیچھر دِمو، مُمکِن چھُ معنی ہیٚکہِ تبدیٖل گٔژھِتھ۔ انشاء اللہ الرحمن، یِتھَے کٔنۍ ییٚمہِ ساتہٕ أسۍ یہِ حرکتن ہُنٛد بحث مۄکلاوو، تَمہِ پتہٕ یِمو أسۍ اصلاح قرأت نماز پٮ۪ٹھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللهم صل على محمد وآل